آ، پٔکِو، پٔکِو، نیرو۔ أسۍ ژھانٛڈو جاے واے کُنہِ جایہِ، ییٚتٮ۪س راتس گُزار ہٮ۪کو کٔرِتھ، ییٚتٮ۪س نہٕ اَسہِ جانور وانور سُنٛد خطرٕ آسہِ کِہیٖنۍ۔ اے انسپیکٹر صٲب، مےٚ چھُ باسان انہِ گوٚٹ تہِ گوٚو واریاہ وۄنۍ۔ اسہِ بنہِ نہٕ جاے واے کُنہِ جایہِ بیہنہٕ خٲطرٕ، نامُمکِنٕے چھُ۔ ہے نذیر احمد، ہے تیٚلے ونیومے نا جلدی جلدی نیرو۔ خۄدا کرِ سہلٕے، پکھ پکھ برونٛٹھ پہن۔ بُتھِ ما بنہِ جایا وایا گژھِ نظرِ کُنہِ جایہِ۔ پٔکِو برونٛٹھ برونٛٹھ۔ ہا ہا ہا، نٮ۪برٕ تہِ گٔے خاموشی۔ مےٚ باسان یِم درٛاے ییٚتہِ۔ اما یِم کوٚت گژھن وٕنکٮ۪ن راتس؟ یِم کتہِ بیہن؟ یِمن چھِنہ پَے یہِ جنگل کوٗتاہ خطرناک چھُ، یہِ کۭتیاہ جانور چھِ آسان یتھ جنگلس منٛز۔ وٕنکٮ۪س کوٚت گژھن یِم راتھ کیُتھ؟ مےٚ باسان بہٕ تُلہٕ فٲیدٕ أتھۍ، بہٕ نیرے پتہٕ پتہٕ یِمن۔ بہٕ انن یِمن منٛز کانٛہہ تُلتھٕے، بہٕ کھٮ۪من سُہ، یِمن لگہٕ نہٕ پتہٕ بہٕ أتھۍ تہٕ بہٕ کِہیٖنۍ۔ آ پانا، پکھ سا نیر۔ پانا، مگر انہِ گوٚٹ تہِ چھُ زبردست گوٚمُت۔ یِم کوٚت گژھن وٕنکٮ۪ن؟ یِم چھا پاگل گٔمٕتۍ؟ گژھن کوٚت وٕنکٮ۪س یِم؟ چلو بہٕ تہِ وٕچھا کوٚت گٔے۔ مگر مےٚ چھُنہٕ دوٗر دوٗر تام کٕہٕنۍ نظرِ گژھان۔ اما گٔے کوٚت یِم؟ یِم کتہِ بیہن یتھ جنگلس منٛز؟ یتھ جنگلس منٛز چھُنہٕ بیہن جاے تہِ کُنہِ جایہِ ییٚتہِ یِم بیہن، راتھ گُزارن۔ مگر گٔے کوٚت یِم؟ مےٚ نظرِ گژھان چھِ یِم۔ اے انسپیکٹر صٲب، اے تۄہہِ چھو پَے أسۍ کیازِ رُکے ییٚتٮ۪ن؟ اے شُکُر تٔمِس خۄدایس کُن، سُہ نسا چھُ کٲنٛسہِ منٛدچھاوان۔ ہُہ دِیِو برونٛٹھ کُن نظر، زبردست مکان کیٛاہ چھُ اتٮ۪ن۔ مےٚ باسان أسۍ بیٚہمو أتھۍ مکانس اندر راتس۔ أسۍ گُزارو راتھ أتھۍ اندر۔ صُبحن وٕچھو کیٛاہ کرو أمِس رانٛٹس سۭتۍ۔ پٔکِو أسۍ نیرو اُکنُے۔ آ نذیر ٹاٹھیو، او مکان کیٛاہ چھُ زبردست بنٲیِتھ، مگر ییٚتہِ نا کھوژان أسۍ۔ سُہ رانٛٹس کتہِ واتہِ یور؟ أسۍ شۄنٛگو أتی راتس، اَتہِ یی آرام زبردست، نہ واتہِ یور سُہ رانٛٹس۔ آ گوٚبریا، آ کر شور بنٛد، نہ کانٛہہ بوزِ۔ سُہ نا دِیہِ اندرٕے اژنہٕ ییٚتہِ۔ سُہ آیہِ رانٛٹس واتان پرٛٮ۪تھ کُنہِ جایہِ۔ سُہ چھُ دپان سُہ واتی نہٕ یور۔ أتی ژھۄپہٕ کٔرِتھ اندر۔ شُکُر تٔمِس خۄدایس کُن۔ آ نذیر احمدا، آ وٕچھ بیڈ روٗم کیٛاہ چھُ زبردست سجٲیِتھ۔ یتھ بیڈ روٗمس پٮ۪ٹھ کیٛاہ آرام یی ژےٚ راتس۔ یا ژٕ نا گژھکھ صُبحن تام ہُشارٕے۔ او ترٛٲیِو آرام ییٚتھۍ پٮ۪ٹھ۔ صُبحس ژھانڈو أسۍ رانٛٹس۔ سُہ وۄتھو سُلے سُلے أسۍ۔ مگر جلدی جلدی شۄنٛگِو۔ صُبحن چھُ سُلی وۄتھُن۔ آ نذیرا، یہِ چھُ تَتھ مکانس اندر آرام ترٛوومُت، یہِ کیٛاہ آسہِ اوٗرۍ آرام ترٛاوناوتھ؟ نذیرو، آز نہ ترٛاوتھ، نذیرو، آز نہ ترٛاوتھ، نٮ۪بر نیرٕ، نٮ۪بر نیرٕ نذیرو۔ آ، بہٕ آسے نٮ۪برٕ کنۍ پرٛاران۔ نذیرو، نٮ۪بر نیرٕ، مےٚ دِیِو بتہٕ، پانس کھیوٚتھا بتہٕ؟ نذیرو، بہٕ آسے پرٛاران نٮ۪برٕ کنۍ۔ نذیر احمد، ہے نذیر احمد، ہے تَل سا تھوٚد وۄتھ، ہے تھوٚد وۄتھ سا نذیر احمد، ہے تاون ہسا پیوٚوُے، ہے تھوٚد وۄتھ سا۔ ہے انسپیکٹر صٲب، ہے کۄس نِندٕر ٲس مےٚ، وٲنِج ہسا کٔڑِتھ۔ مےٚ نِندٕر ٲس پیٚمٕژ، کم خواب اوسُس وٕچھان بہٕ، ہاے ہاے ہاے۔ سۄ رانٛٹس ٲس مےٚ کھورن تل رٔٹمٕژ۔ ہے اگر نہٕ ژےٚ سۄ مۄکلایے، سۄ کرِ کھیل مےٚ ختم۔ سُہ ژھٕنے مےٚ آز مٲرتھٕے۔ کیٛاہ دٔلیٖل؟ نذیرو، آ نذیرو، آز ہا کھٮ۪متھ، آ آز نا ترٛاوتھ نہٕ، آ مےٚ چھِ بۄچھِ لٔجمٕژ، آ نذیرو، ژٕ ہا تھوٚکُکھ دۄہس ژھانڈان ژھانڈان، آ بہٕ آسے نٮ۪برٕ کنۍ نذیرو، آ وَلہ نٮ۪بر، بہٕ آسے نٮ۪برٕ کنۍ۔ ہے نذیر احمد، ہے یہِ ٲسا کھۄر اندر رٔٹمٕژ ژےٚ؟ یِمے خواب اوسکھا وٕچھان، ہے کیٛاہ آیی؟ نیر تس وۄنۍ نٮ۪بر، آلو چھے کران أتۍ۔ نیر تہٕ وۄنۍ نٮ۪بر، وۄنۍ کیٛاہ ونہِ ہس؟ ژٕ خواب اوسُکھ وٕچھان، خواب نہ سا چھُنہٕ پوٚز آسان زانٛہہ۔ ہے کیٛاہ آیی وۄنۍ ژےٚ وٕنکٮ۪ن؟ دیٖدن آیی، نیر تہٕ نٮ۪بر۔ وۄنۍ تاری فِکرِ۔ اے پلیز انکل، یہِ نہ حظ تہٕ مےٚ رانٛٹس سۭتۍ کیٛاہ۔ مےٚ نہ حظ چھُ گرِکٮ۪ن تہِ ووٚنمُت تُہۍ، بہٕ آوُس یِتھَے کٔنۍ تۄہہِ سۭتۍ۔ یہِ چھِ رانٛٹس دِوان کرٛٮ۪کھ، یہِ نہِ اندر اَسہِ، یہِ کھیٚیہِ مےٚ۔ تُہۍ چھِو بٔڑ، بہٕ چھُس لۄکُٹ۔